عمل، بیٚیہِ کٔرۍنَس غیبی مدد، یِتھ پٲٹھۍ پھٔہلٲیِن اللہ تعالیٰ توحیٖد و سُنت۔ الطاف صٲب، الطاف صٲب، الطاف صٲب۔ اللہ تعالیٰ کٔرِنو یہِ پنٕنۍ عمل پننہِ دربارٕ قبوٗل، بیٚیہِ دِیِو اَمیُک نعم البدل دُنیاہَس اندر تہِ تہٕ آخرتَس اندر تہِ۔ اُخوتَس، بٲیی چارہَس کٔرِنو رٲچھ اللہ تعالیٰ۔ یہِ جذبہٕ تھٲینو زِندٕ اللہ تعالیٰ، یوٚتام زِندٕ چھِو توٚتام پھٔہلٲینو اللہ تعالیٰ یہِ دیٖنِ اِسلامُک نوٗر، تِمنٕے منٛز تھٲینو تۄہہِ تہِ شٲمِل، اَسہِ تہِ شٲمِل۔ اللہ تعالیٰ رٔچھنو غمو، ہمو تہٕ پریشٲنیو نِش۔ ربنا تقبل۔ ژےٚ چھے شک بہٕ چھُس وفادارن منٛز، ژےٚ چھے شک بہٕ چھُس وفا شعارن منٛز۔ غنیمت زٲنۍ زِ اگر اللہ تعالیٰ موقعہٕ کری فراہم درسگاہس رۄپیہِ 1000 دِنُک، وُنہِ چھُکھ آسان سرٛانہٕ پچہِ پیٚٹھٕے، کۄنٛزن پٮ۪ٹھ چھے لگان لڑٲے اولادن۔ اگر صرف اولاد سٕنٛدِ خٲطرٕ آسہِ تھوٚومُت کمٲیِتھ، پننہِ خٲطرٕ آسٮ۪تھ نہٕ تھوٚومُت کِہیٖنۍ، تیٚلہِ تھٲیزِ یاد، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، اکثر تجار چھِ ہلاک گژھن وٲلۍ، اکثر تاجر گژھن ہلاک۔ ہے، خاندر تہِ کوٚرتھس، پانٛژھ وقت چھسا نماز؟ چھسا؟ خاندر کٔرِتھ تہِ چھُے 8 بجہِ وۄتھان، خاندر کٔرِتھ تہِ چھُے وُنہِ دوٗرٕے لٲگِتھ اولادس۔ خاندر کٔرِتھ تہِ چھُے وُنہِ اولاد گلین تہٕ کوچن ہٕنٛز زیٖنت بنان۔ مسجد نِش چھُے محروٗم۔ زانٛہہ گوٚو یہِ احساس، اما مےٚ نمازِس ما ٲس کانٛہہ ذمہٕ دٲری اولادس متعلق؟ مےٚ ما فرمایاو محمد رسول اللہ صلی اللہ علیہ وسلم، ما نهل والد عن ولده أفضل من حسن أدب۔ تِم وترسٕکۍ چھا، عربٕکۍ چھا، عجمٕکۍ چھا، ویٖرِکۍ چھا، نوگامٕکۍ چھا، شانگسٕکۍ چھا، چھترگُلٕکۍ چھا، گامٕکۍ چھا یا قصبٕکۍ چھا، تُہی چھِو بہتریٖن اُمت۔ أخرجت للناس، تُہۍ چھِو ژارنہٕ آمٕتۍ، کڑنہٕ آمٕتۍ، تُہۍ چھِو منتخب کرنہٕ آمٕتۍ۔ کُہنٛدِ خٲطرٕ؟ لُکن ہٕنٛدِ خٲطرٕ۔ تۄہہِ کیٛاہ چھُ لُکن ونُن؟ تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله۔ حي على الصلاة. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم. أعوذ بالله من الشيطان الرجيم. يا أيها الرسول بلغ ما أنزل إليك من ربك وإن لم تفعل فما بلغت رسالته والله يعصمك من الناس إن الله لا يهدي القوم الكافرين. وقال الله تعالى: ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. وقال النبي صلى الله عليه وسلم: لأن يهدي الله بك رجلا واحدا خير لك من حمر النعم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الشرك والمشركين واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مقصد زندگانی کے خاطر زندگی کو بدلنا پڑے گا۔ مقصد زندگانی کے خاطر زندگی کو بدلنا پڑے گا۔ جو بچاتے ہیں خاروں سے دامن، ان کو کانٹوں پہ چلنا پڑے گا۔ جو بچاتے ہیں خاروں سے دامن، ان کو کانٹوں پہ چلنا پڑے گا۔ ہم نے سینچا ہے اس گلستان کو اپنے خون و پسینے سے صابر۔ ہم نے سینچا ہے اس گلستان کو اپنے خون و پسینے سے صابر۔ کیا خبر تھی کہ ایک دن کلی کو اپنے ہاتھوں مسلنا پڑے گا۔ کیا خبر تھی کہ ایک دن کلی کو اپنے ہاتھوں مسلنا پڑے گا۔ مقصد زندگانی کے خاطر زندگی کو بدلنا پڑے گا۔ باغبانو، تمہیں ہے اجازت، چوس لو۔ خون تم ان گلوں کا، باغبانو تمہیں ہے اجازت، چوس لو خون تم ان گلوں کا۔ جاگ جائیں گے جب اہل گلشن، قطرہ قطرہ اگلنا پڑے گا۔ جاگ جائیں گے جب اہل گلشن، قطرہ قطرہ اگلنا پڑے گا۔ جو بچاتے ہیں خاروں سے دامن، ان کو کانٹوں پہ چلنا پڑے گا۔ صرف احساس سے کم نہ ہوں گے انجمن کے بھیانک اندھیرے۔ صرف احساس سے کم نہ ہوں گے انجمن کے بھیانک اندھیرے۔ روشنی کے لیے ہمنشینو، اپنے دل کو جلانا پڑے گا۔ روشنی کے لیے ہمنشینو، اپنے دل کو جلانا پڑے گا۔ مقصد زندگانی کے خاطر زندگی کو بدلنا پڑے گا۔ واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث ضلع اسلام آباد و صدر تحصیل، تحصیل شانگس، دیگر ندمائے تحصیل جمعیہ تحصیل شانگس، سامعین محترم و مکرم، اللہ تعالیٰ ہس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و سپاس۔ درود و سلامن ہٕنٛز ڈٲلۍ ٲسِن بار بار سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن دیُت بیٚیہِ اکہِ پھِرِ یتھ جامع اہل حدیث وترسس اندر أکِس دینی مجلس منٛز شریک سپدنُک توفیق۔ اللہ تعالیٰ کٔرِن بار بار یِم لحظات تہٕ لمحات زندگی اندر نصیب، یِمن سۭتۍ سون ایمان، سون اسلام تہٕ سٲنۍ عبادت چھِ جُڑِتھ۔ یِمے چھِ تِم لمحات و لحظات یِمو ذٔریعہٕ سٲنِس ایمانس چھُ جلا بخشان پروردگار۔ کیازِ؟ الایمان یزید و ینقص۔ ایمان چھُ بڑان تہِ، ایمان چھُ کم تہِ گژھان۔ الایمان یزید بالطاعہ۔ ایمان چھُ بڑان ییٚلہِ أسۍ فرما بردٲری ہٕنٛز مجلس، فرما بردٲری ہٕنٛز عمل چھِ کران۔ والایمان ینقص بالمعصیہ۔ ایمان چھُ گٹھان، ایمان چھُ کمزور گژھان، ایمان چھُ سست گژھان، ایمان چھُ کم گژھان۔ اللہ بچٲیِن، ییٚلہِ أسۍ نافرمٲنی چھِ کران، ییٚلہِ أسۍ غلط مجلس منٛز چھِ بیٚہوان، غلط صحبتس منٛز چھِ بیٚہوان، تیٚلہِ چھُ سٲنِس ایمانس نقص پٲدٕ سپدان۔ اوے گژھِ یِمن مجلسن منٛز بار بار بیٚہنٕچ سعی تہٕ کوٗشش تھاوٕنۍ جٲری۔ امہِ سۭتۍ کیٛاہ چھُ میلان انسانس؟ زٕ عمل چھِ۔ اکھ چھُ ابو داؤد کتاب الصلاۃ کہِ حوالہٕ کوٚرمُت بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرمووُکھ، من خرج من بیتہ، یُس شخص درٛاو پننہِ گرِ متطہرا، پٲکی حٲصِل کٔرِتھ، وضوٗہٕچ ضروٗرت وضوٗ، غسلٕچ ضروٗرت غسل، پلو بدناونٕچ ضروٗرت، پلو بدلٲیِن۔ گرِ درٛاو پٲکی حٲصِل کٔرِتھ، طہارت حٲصِل کٔرِتھ۔ غرض کیٛاہ اوسُس؟ إلى الصلاة المكتوبة، فرض نماز ادا کرنہٕ خٲطرٕ۔ اکھ گٔے یہِ عمل، اکھ انسان درٛاو پننہِ گرِ پٲکی حٲصِل کٔرِتھ، طہارت حٲصِل کٔرِتھ، مسجد شریفس کُن آو فرض نماز ادا کرنہٕ خٲطرٕ۔ فجر چھا، ظہر چھا، عصر چھا، مغرب چھا، عشاء چھا؟ اجر کیٛاہ دِیَس پروردگار؟ فرمووُکھ، فأجره كأجر الحاج المحرم۔ اجر چھُس نامہ اعمالس یِوان لیکھنہٕ احرام گٔنڈمٕتِس حٲج صٲبنِس حجس برابر۔ 2 ؤری گٔے حج کرنسٕے، گٔژھِن یِہُس مہربان پروردگار، ترٲیِن حرمینٕکۍ دروازٕ یَلہٕ، دِیِن وبا نِش نجات، طاعون نِش نجات۔ آمین یا رب العالمین۔ مگر أسۍ چھِ پانٛژن وقتن لبان حجُک ثواب۔ حج ووت نہٕ نکھٕ، مگر حجُک ثواب۔ ییٚلہِ أسۍ گرِ چھِ یِوان وضو کٔرِتھ، گرِ یِوان طہارت حٲصِل کٔرِتھ، مسجد اندر یِوان باجماعت نماز کران ادا، کوٗشش گژھِ کرٕنۍ تکبیرِ تحریمہ حٲصِل کرُن۔ تکبیرِ تحریمہ زٕ ناو اتھ، بہٕ پاو یادٕے یوت۔ یہِ چھُ آسان واز یاد پاوُن، ییٚتہِ چھُنہٕ کٲنٛسہِ تنقیٖد تہٕ تنقیٖص۔ تکبیرِ تحریمہ گۄڈٕنیُک تکبیٖر، تکبیرۃ الاولیٰ گۄڈٕنیُک تکبیٖر۔ تحریمہ گوٚو نہٕ گۄڈٕنیُک تکبیٖر، تحریمہ گوٚو ییٚمہِ تکبیٖر سۭتۍ حرام گژھن عام کٲم، دُنیٲیی کٲم۔ تکبیرۃ الاولیٰ گوٚو گۄڈٕنیُک تکبیٖر۔ یہِ گژھِ حٲصِل کرٕنۍ۔ ییٚلہِ تکبیرِ تحریمہ حٲصِل کرِ، انعام کیٛاہ دِیَس پروردگار؟ فرمووُکھ، من صلى صلاة 40 يوما يدركه التكبيرة الأولى۔ شیٚش بوزنٲو پنٕنۍ اُمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری ٲسۍزیو پران درود ییٚلہِ نامِ مبارک آسہِ یِوان، صلی اللہ علیہ وسلم۔ ییٚمۍ صاحبن نماز کٔر ادا، مگر کٔرٕن 40 دۄہن برابر نماز ادا، عادت حٲصِل کرنہٕ خٲطرٕ، مٲل کرنہٕ خٲطرٕ، مٲل پھِرنہٕ خٲطرٕ، پننِس پانس رغبت دِنہٕ خٲطرٕ، پننِس پانس عادی بناونہٕ خٲطرٕ پران 40 دۄہن نماز۔ امہِ پتہٕ ترٛایہِ نہٕ 40 دۄہہِ پتہٕ نماز، امہِ پتہٕ چھنہٕ معاف 40 دۄہہِ پتہٕ نماز۔ مگر 40 دۄہہِ چھُ نسخہٕ، یُس 40 دۄہن پرِ نماز، برابر کرِ پانٛژوے نمازن ہُنٛد تکبیرِ تحریمہ حٲصِل، تکبیرۃ الاولیٰ حٲصِل۔ بشارت کیٛاہ دِژٕس؟ بشارت دِنہٕ وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آنچہ گفت سید دنیا و دین۔ یہِ فرمان بوٗزِتھ گژھِ تھاوٕنۍ یہِ ذہنس اندر۔ بقول مولوی انور رحمت اللہ، دوٚپُن، آنچہ گفت سید دنیا و دین۔ ییٚلہِ بوزان آسٮ۪کھ گفتار محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، بود آہا ارشاد رب العالمین۔ بظاہر چھِ زبانِ مبارک، فرمانِ مبارک، کلامِ مبارک، الفاظِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اصل چھُ یہِ حدیث تہِ، رب العالمین سُنٛدُے فرمان۔ حدیث تہِ کیٛاہ چھُ؟ رب العالمین سُنٛدُے فرمان۔ کیٛازِ؟ اتبعوا ما انزل الیکم من ربکم۔ سورہ اعراف۔ اتبعوا ما انزل الیکم من ربکم، اتباع کٔرِو تٔتھۍ یہِ تۄہہِ کُن نٲزِل کوٚر ذاتِ ذوالجلال حضرت اللہ۔ ربن کیٛاہ سوٗز؟ رسول اللہ صلی اللہ علیہ وسلمن کُن۔ لڑٲے تہٕ جھگڑٕ چھنہٕ نہ راتھ اجازت، نہ از تہٕ نہ پگاہ۔ اختلافس چھنہٕ گنجٲیش ہنگہٕ منگ بے علمی ہٕنٛدِس عالمس منٛز۔ اختلافا کرُن، جھگڑٕ کرُن، فتنہٕ کرُن، فساد کرُن، اتھ چھُنہٕ اجازت۔ البتہ چھُ ہیٚچھنُک اسہِ حکم، زاننُک حکم، پرنُک حکم، عملاونُک حکم۔ تٔتھۍ کٔرِو اتباع، یہِ نٲزِل آیہِ کرنہٕ تۄہہِ کُن از طرفِ حضرت اللہ۔ کیٛاہ آو نٲزِل کرنہٕ؟ پانے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو داؤد، کتاب السنہ، فرمووُکھ، اوتیت الکتاب ومثلہ معہ۔ مسلمانو، مےٚ آیہِ کتاب دِنہٕ، بیٚیہِ کتابہِ ہیوٗ بیٛاکھ چیٖز۔ اکھ کتاب، بیٚیہِ کتابہِ ہیوٗ بیٛاکھ چیٖز، کتابہِ سۭتۍ بیٛاکھ چیٖز۔ تٔتھۍ چھِ ونان حدیث رسول، سنت رسول اللہ صلی اللہ علیہ وسلم۔ محدثینن نزدیک چھِ دۄشوے لفظ ہم معنی۔ حدیث ؤنۍتو، سنت ؤنۍتو، محدثین ونان یِم چھِ ہم معنی۔ فقہا ونان نہ نہ، حدیث گوٚو الگ تہٕ سنت گوٚو الگ۔ مگر کثرت راے تہٕ راجح راے چھِ یِہے، حدیث تہٕ سنت چھُ أکسٕے معنہس پٮ۪ٹھ کران دلالت۔ فرماوان، اکھ آو مےٚ قرآنِ مجید دِنہٕ، بیٚیہِ قرآنِ مجیدس ہیوٗ بیٛاکھ چیٖز۔ یی چھُ سون دعوت تہٕ یی چھُ سون منہج۔ مسلمانو، دۄن چیٖزن منٛز چھو کامیٲبی۔ مت گٔژھتو تقسیٖم در تقسیٖم، مت گٔژھتو الگ الگ۔ یِمن دۄن چیٖزن کٔرتو بلا لحاظ مسلک و جماعت مضبوٗطی سان تھپھ۔ ییٚلہِ تُہۍ یِمن دۄن چیٖزن تھپھ کٔرِو، یِہوٚے چھُ کامیٲبی ہُنٛد راز، یِہوٚے چھُ کامرٲنی ہُنٛد راز، یِہوٚے چھُ سکوٗنُک راز، یِہوٚے چھُ امنُک راز، یِہوٚے چھُ شانتی ہُنٛد راز، یِہوٚے چھُ عزتُک راز، یِہوٚے چھُ وقارُک راز۔ یۄس ذلت تہٕ رسوٲیی، یۄس پسپٲہی، یۄس پشیمٲنی، یۄس پریشٲنی، یۄس کمزوری، مسلمانو ترٛٲے زٕ چیٖز۔ مسلمان گٔے نہٕ یِمن دۄن چیٖزن مضبوٗطی سان تھپھ۔ یِم زٕ چیٖز کم چھِ؟ مےٚ پڑیو فارسی شعر تہِ، کٲشِر پٲٹھۍ تہِ ووٚن مولوی انور، سٲری پٔرِو رحمت اللہ۔ دوٚپُن چھُ رہبر مومنن واللہ، کتاب اللہ، رسول اللہ، یِم تراون چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ نیرِ اکھ جماعت، یِم أکسٕے کُن دِن دعوت، تِم ونن أسۍ گٔے اہلِ قرآن، صرف قرآن۔ 1442، 43 ؤری برونٛٹھ امِچ پیشن گویی کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، ألا يوشك رجل شبعان على أريكته۔ خبردار، میانیو اُمتیو، تُہۍ روٗدِو باخبر، بہٕ چھُسو کران تۄہہِ باخبر تٔمِس صاحبس نِش یُس یڈٕ بوٚڑ آسہِ پننِس تٔکیس سۭتۍ ڈوٚگ دِتھ۔ سُہ آسہِ وۄنۍ کران کائناتس منٛز اعلان، علیکم القرآن۔ تُہنٛدِ خٲطرٕ چھُ کٲفی قرآن، تُہنٛدِ خٲطرٕ چھُ کٲفی کتاب اللہ، تُہنٛدِ خٲطرٕ چھُ کٲفی کلام اللہ۔ مگر یہِ کتھ تہٕ یہِ پیغام تہٕ یہِ دعوت چھو نہٕ قابلِ قبوٗل۔ یہِ دعوت کھولوٕ نہٕ جنتُک دروازٕ۔ قرآنِ مجید چھُو نہٕ توٚتام تۄہہِ سمجھنُک توفیق، عمل کرنس قٲبِل، یوٚتام نہٕ تۄہہِ سۭتۍ آسہِ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ دیُت کٲشِر پٲٹھۍ اتھ مولوی انورن تہِ یتھ وادی منٛز 150 ؤری برونٛٹھ أکِس عام مسلمانس سمجھ تہٕ بوٗجھ۔ دوٚپنس، ول بہٕ ونے، یِم دۄشوے چیٖز کیازِ چھِ ضروٗری؟ دوٚپنس، چھُ قرآن حُکم فرماوان، طریٖقت مصطفیٰ ہاوان، کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ 82 جاین ونی قرآن، اقیموا الصلاۃ، اقیموا الصلاۃ، اقیموا الصلاۃ۔ کٔژن جاین؟ 82 جاین۔ مگر کھول سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام، 114 سورہ مبارک۔ کُنہِ جایہِ ووٚنُے نہٕ قرآنِ پاکن، ییٚلہِ نماز پرکھ گۄڈٕ کٔرزِ اللہ اکبر۔ کُنہِ جایہِ ووٚنُے نہٕ قرآنِ پاکن، ییٚلہِ اللہ اکبر کرکھ، کھوورِس اتھس پٮ۪ٹھ تھٲوزِ امہِ پتہٕ دٔچھُن اتھٕ۔ کُنہِ جایہِ ووٚنُے نہٕ قرآنِ پاکن، ذراع چھِ ونان، ذراع چھِ ونان یتھ أنٛگجہِ، یتھ أسۍ ونان چھِ لانگ فنگر، یتھ أسۍ ونان چھِ زیٖٹھ أنٛگٕج، یہِ چھِ ییٚمہِ کِس ٹِپہٕ پٮ۪ٹھ برابر کھۄنوٹس تام کران دلالت۔ اکھ انسان یِتھ پٲٹھۍ گٔنٛڈتن اتھٕ، یِتھ پٲٹھۍ گٔنٛڈتن اتھٕ، یِتھ پٲٹھۍ گٔنٛڈتن اتھٕ، اجازت دیُت حدیث مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ کھوورِس اتھس پٮ۪ٹھ تھایکھ دٔچھُن اتھٕ، کُنہِ جایہِ ووٚنُے نہٕ قرآنِ پاکن، امہِ پتہٕ چھُے پرُن اللہم باعد بینی و بین خطایای کما باعدت بین المشرق والمغرب۔ کُنہِ جایہِ ووٚن نہٕ قرآنِ پاکن، امہِ پتہٕ چھُے پرُن سبحانک اللہم و بحمدک وتبارک اسمک وتعالی جدک ولا الہ غیرک۔ کُنہِ جایہِ ووٚن نہٕ قرآنِ پاکن، امہِ پتہٕ پٔرزِ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نماز تہِ ہیٚککھ نہٕ ادا کٔرِتھ اگر نہٕ رجوع کرکھ حدیث رسولس کُن، سنت رسولس کُن صلی اللہ علیہ وسلم۔ لہذا ییٚلہِ فرمانِ مبارک آسی ژےٚ ذہنس اندر نقش، تیٚلہِ آسکھ ژٕ امہِ حدیث مبارکُک قدردان۔ مےٚ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ژٕ تکبیر تحریمہ ہٮ۪تھ 40 دۄہن کرکھ نماز ادا، بشارت کیٛاہ چھے؟ کتبت لہ براءتان، دۄیو چیٖزو نِش دِیَس نجات پروردگار۔ کمہِ کمہِ چیٖزٕ نِش؟ فرمان، براءة من النار و براءة من النفاق۔ نارِ جہنم کہِ نارٕ نِش تہِ بچایس پروردگار، منافق بننہٕ نِش تہِ بچایس ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ نماز کرِ ادا، ییٚلہِ نماز کرِ قٲیِم، ییٚلہِ نمازِ ہُنٛد روزِ پابند، ییٚلہِ نمازِ کرِ رٲچھ، ییٚلہِ نمازِ کرِ، مسجد چھِ اَمے خٲطرٕ بناوان۔ حنفی مسجد چھا، اہل حدیث مسجد چھا، سانٮ۪ن باقٕے باین ہٕنٛز مساجد چھا، یۄس تہِ مسجد بناونہٕ یِوان، تاکہِ مسلمان کرن باجماعت نماز ادا۔ الذين إن مكناهم في الأرض أقاموا الصلاة وآتوا الزكاة وأمروا بالمعروف ونهوا عن المنكر ولله عاقبة الأمور۔ یِمن لُکن تمکین چھُ دِوان اللہ تعالیٰ زٔمیٖنس اندر، یِمن لُکن اقتدار چھُ دِوان اللہ تعالیٰ زٔمیٖنس اندر، یِمن لُکن کُرسی چھُ دِوان زٔمیٖنس اندر پروردگار، یِمن لُکن جاہ و حشمت، پاور آف ڈیسیجن چھُ دِوان زٔمیٖنس اندر ربِ کائنات۔ تِم ییٚلہِ کُرسی چھِ سنبھالان، اقتدار چھِ حٲصِل کران، امہِ پتہٕ کیٛاہ چھِ تِہنٛز پریارٹی روزان، تِہنٛز ترجیح روزان، تِہُنٛد مینِفیسٹو روزان، تِہنٛز ذمہٕ دٲری روزان؟ فرماوان رب، یِمن بہٕ زٔمیٖنس اندر چھُس اقتدار دِوان، مسلمانن، با ایمانن، کٔرِن از یہِ عظیم نعمت تہٕ عظمت مسلمانن تہِ عطا۔ کٔرِن اسہِ تہِ اللہ تعالیٰ مظلومانہ حالاتو نِش آزاد۔ کٔرِن اسہِ تہِ اللہ تعالیٰ پنٕنۍ عزت تہٕ وقار عطا۔ آمین یا رب العالمین۔ رب فرماوان، گۄڈٕنِچ کٲم چھِ تِہنٛز، تِمن چھِ یہِ شرف، تِم چھِ کرناوان نمازِ ہُنٛد نظام قٲیِم۔ پتہٕ روزِ نہٕ غٲر حٲضِر کانٛہہ نمازِ نِش۔ پتہٕ آسہِ باضٲبطہٕ طور پرٛژھٕ گٲر، فجرس کتہِ اوسُکھ، ظہرس کتہِ اوسُکھ، عصرس کتہِ اوسُکھ، مغربس کتہِ اوسُکھ، عشاہس کتہِ اوسُکھ۔ پتہٕ آسہِ امامس ذمہٕ دٲری، ییٚلہِ سُہ دٔچھِنۍ منٛزٕ، کھووُرۍ منٛزٕ مقتدین کُن کرِ رۄخ، سُہ ونہِ اما عبدالرحمان کتہِ، سُہ ونہِ اما الطاف صٲب کتہِ، سُہ ونہِ اما فاروق صٲب کتہِ، سُہ ونہِ اما بلال صٲب کتہِ۔ اگر غٲر حاضر سُہ لبہِ، پتہٕ ییٚلہِ ؤری گُزرِ، پتہٕ آسہِ حساب، عبدالرحمانس چھِ کھسان 50,000 رۄپیہِ زکوٰۃ، عبدالقدوسس چھِ کھسان 60,000 رۄپیہِ زکوٰۃ، عبدالوہابس چھِ کھسان 70,000 رۄپیہِ زکوٰۃ۔ تتہِ آسہِ زکوٰۃُک نظام تہِ قٲیِم، تتہِ آسہِ نمازِ ہُنٛد نظام تہِ قٲیِم۔ بیٚیہِ آسہِ تہِ یہِ بہٕ ونہٕ، کیٛاہ؟ نماز ہسا پرن یِم۔ ییٚلہِ یہِ گرِ نیرِ طہارت حٲصِل کٔرِتھ، اکھ چھُ اتھ عملہِ یہِ اجر، حٲج صٲبنِس حجس برابر ثواب۔ بیٛاکھ گوٚو یُس گرِ درٛاو یِہوٚے پٲکی حٲصِل کٔرِتھ، یا گرِ درٛاو یہِ نیت ہٮ۪تھ، لا يريد إلا أن يتعلم خيرا أو يعلمه۔ گرِ آو، ڈوٚنہِ پایہِ پٮ۪ٹھ آو، شانگسہِ پٮ۪ٹھ آو، کرٛاڈٕ پٮ۪ٹھ آو، کیٖرِ پٮ۪ٹھ آو، وترس پٮ۪ٹھ آو، چھترگُلہِ پٮ۪ٹھ آو، نوگام پٮ۪ٹھ آو، یا بیٚیہِ کُنہِ علاقہٕ پٮ۪ٹھ آو۔ نیت ٲسٕس، بہٕ ہیٚچھِ از کینٛہہ، بہٕ زینہٕ از کینٛہہ خٲر، بہٕ ونہٕ از لُکن رٕژ کتھ، بہٕ ہیٚچھناوکھ لُکھ از طہارت، نماز، امر بالمعروف، نہی عن المنکر۔ اللہ اکبر۔ ییٚلہِ یہِ نیت چھس، اجر کیٛاہ دِیس پروردگار؟ تُہۍ ما ٲسِو دپان، اما أسۍ چھِ کٔژ تامتھ زٔنۍ ییٚتھنس، نفر 100، نفرس 200، آبٲدی چھِ ساسن منٛز، وۄنۍ چھِ اَسے 200 کھوٚتمُت، وۄنۍ چھِ اَسے 50 نفرن کھوٚتمُت، وۄنۍ چھِ اَسے 100 نفرس کھوٚتمُت۔ ذمہٕ دٲری بارِ، دیٖن بارِ، کٲشُر لفظ چھُ یی۔ وۄنۍ چھِ اَسے کھوٚتمُت یہِ ذمہٕ دٲری بارِ۔ فرمووُکھ، ییٚلہِ ژٕ یورٕ گٔژھِتھ واپس نیرکھ، گنٹس بیہکھ، 2 گنٹن بیہکھ، 3 گنٹن بیہکھ، دُکاندار زینہِ 4000 رۄپیہِ، مثال، یُس بوٚڑ تٲجر آسہِ۔ بیٛاکھ زینہِ عام دُکاندار 100 رۄپیہِ، 200 رۄپیہِ۔ بیٛاکھ زینہِ 10,000 رۄپیہِ۔ ژٕ کیٛاہ زینکھ؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ خٲر وننہِ آو، خٲر ہیٚچھنہِ آو۔ قرآن مجیدس بوٚڑ تہٕ تھوٚد چھا کانٛہہ خٲر؟ حدیث مبارکس بوٚڑ تہٕ تھوٚد چھا کانٛہہ خٲر؟ مسجد کھۄتہٕ چھا بیٚیہِ کانٛہہ عظیٖم جاے، مقدس تہٕ محترم؟ امر بالمعروف نہی عن المنکر چہِ مجلس منٛز بیہنہٕ کھۄتہٕ چھا بیٚیہِ کانٛہہ مجلس عظیٖم تہٕ اعلیٰ؟ أمۍ ووٚن خٲر، أمۍ بوٗز خٲر۔ ییٚلہِ یہِ واپس نیرِ، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، نامہ اعمالس لیکھس پروردگار أکِس حٲج صٲبنِس حجس برابر ثواب۔ نامہ اعمالس لیکھس پروردگار حٲج صٲبنِس حجس برابر ثواب۔ دپُس، الہی آسنا ساعتِ اجابت۔ یہِ ثواب تہِ میلہِ اسہِ۔ یہِ بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر طمع تہِ چھُ۔ دپُس، الہی آسنا ساعتِ اجابت، مقص کن نیرہا بہرِ زیارت۔ میلی کیٛاہ تور وٲتِتھ؟ تتہِ چھُ بظٲہر ریگستان، تتہِ چھِ 54 ڈگری تاپھ، تتہِ چھِ 53 ڈگری گرم، ژےٚ کیٛاہ میلہِ؟ دوٚپُن، أچھن شہجار میلم تور وٲتِتھ۔ لوسمٕژن چشمن انم گاش پروردگار۔ أکِس ماجہِ گوس بہٕ وٕنۍ خبرِ پننِس محترم سٕنٛزِ، پننِس عزیز سٕنٛزِ ماجہِ، ییٚمہِ گامچہِ أکِس باحیا ماجہِ، ییٚمِس یہِ چشمن ہٕنٛز بینٲیی چھِ کمزور۔ پروردگارا، یِتھ پٲٹھۍ أمِس حٲج صٲبس چھُکھ لوسمٕژن چشمن انان گاش، أمِس ماجہِ تہِ ان چشمن ہُنٛد گاش واپس۔ آمین یا رب العالمین۔ أچھن شہجار میلم تور وٲتِتھ، دلٕچ دُبراے ژلہم ہجر ڈیشِتھ۔ اکھ گوٚو اجر ییٚمہِ مجلس ہٕنٛدِ ذٔریعہٕ، بیٚیہِ گٔے ذمہٕ دٲری ہٕنٛز ہنا حق ادائیگی۔ مکمل ہٮ۪کو نہٕ ذمہٕ دٲری نکھٕ وٲلِتھ۔ یہِ چھِ مٹہِ، یہِ چھُ ہٹہِ، یہِ چھِ ریسپانسبلٹی، یہِ چھِ ڈیوٹی۔ ژور چھا، 10 چھا، 100 چھا، یہِ چھِ ڈیوٹی، یہِ چھِ ذمہٕ دٲری مُسلمانس۔ کیٛاہ دِ فرمان عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، مسند احمد کے حوالہٕ فرماوان، دخل رسول اللہ صلی اللہ علیہ وسلم، میٲنِس حجرس اندر گٔے دٲخل أکِس موقعس پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ میٲنِس حجرے مبارکس اندر گٔے دٲخل، فعرفت فی وجهه ان قد حفظه شيء۔ مےٚ ترٲو رویہِ مبارکس کُن نظر۔ رویہِ مبارکس کُن تُلِم چشمانہِ مبارک۔ ییٚلہِ مےٚ رویہِ مبارکس کُن چشمانہِ مبارک تُج، مےٚ دِژ ذہنن گوٲہی، از چھُ کینٛہہ تام خاص واز پرُن رسول اللہ صلی اللہ علیہ وسلم۔ رویہِ مبارکٕچ کتاب گٔے مےٚ ونان، کینٛہہ تام خاص تبلیغ چھُ کرُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فتوضأ، پس کوٚر وضو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وما يكلم أحدا، وضو کرنہٕ پتہٕ کوٚرُکھ نہٕ کلام کٲنٛسہِ سۭتۍ۔ فدخل المسجد، مسجد منٛز گٔے دٲخل محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقعد علی المنبر، منبرس پٮ۪ٹھ ٹھہرٲے پنٕنۍ قدمِ مبارک رسول اللہ صلی اللہ علیہ وسلم۔ فحمد اللہ واثنی علیہ، رب سٕنٛدۍ تعریف، رب سٕنٛدۍ ثنا، رب سٕنٛدۍ حمد کٔرِکھ بیان۔ اور اسہِ نی پنٕنۍ گوشہِ مسجد نبویس تہٕ حجرن درمیان یِم لبہٕ آسہٕ کھڑا، یِمنٕے لبن سۭتۍ روٗدۍ أسۍ پنٕنۍ کن دٲرِتھ۔ از کیٛاہ پرِ واز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ منبر پاکس پٮ۪ٹھ، منبر شریفس پٮ۪ٹھ قدمِ مبارک گٔے ٹھہراوان، کلام کوٚرُکھ نہٕ کٲنٛسہِ سۭتۍ، رب سٕنٛدۍ حمد و ثنا کٔرِکھ بیان۔ امہِ پتہٕ لٔگۍ لُکن وننہِ، یا ایھا الناس، لوٗکو، یقول اللہ عز وجل لکم، یُس بزرگ برتر پروردگار چھُ، یِہوٚے چھُ تۄہہِ حُکم کران۔ یہِ ہسا چھُ رب سُنٛد فرمان، یہِ ہسا چھُ رب سُنٛد پیغام، یہِ ہسا چھُ رب سُنٛد حُکم، یہِ ہسا چھُ رب سُنٛد آرڈر تۄہہِ۔ کیٛاہ؟ مروا بالمعروف، امر بالمعروف ہسا کٔرزیو، واز ہسا پٔرزیو۔ ییٚلہِ غلط وٕچھِو، ونہی عن المنکر، غلط ہسا رُکٲوِو۔ اگر طاقت آسہِ اتھٕ سۭتۍ، اگر نہٕ طاقت آسہِ زیٚوِ سۭتۍ، اگر نہٕ زیٚوِ سۭتۍ تہِ طاقت آسہِ، دِلس منٛز تھٲوزیو نفرت امہِ غلطُک، مگر کٔرزیو امر بالمعروف، نہی عن المنکر۔ یتھ نہٕ ذمہٕ دٲری نِش گٔژھِو کنارہ کش۔ یتھ اُمتس یُس عزتُک دستار چھُ، سُہ چھُ أتھۍ کردارس منٛز۔ گوٚبرۍ تھاوَن یاد، یِم بوزن وٲلۍ تِم تھاوَن یاد۔ یتھ اُمتس آو لقب دِنہٕ، یہِ چھِ خیر امہ۔ ترٛےٚ وصف گُزرٲے رۄبن۔ گۄڈٕ چھا ایمان کِنہٕ گۄڈٕ چھِ واز؟ تُہۍ ہیٚکِو جواب دِتھ، گۄڈٕ چھُ ایمان اَنُن۔ ییٚلہِ ایمان ٲسۍ اَنان، اَمہِ پتہٕ ٲسۍ تِمن کران پتہٕ روانہٕ مُختٔلِف علاقن کُن۔ گٔژھِو سا، وۄنۍ ہیٚچھوٕ تۄہہِ ایمان، وۄنۍ ہیٚچھوٕ تۄہہِ اسلام، وۄنۍ ہیٚچھوٕ تۄہہِ دیٖن، وۄنۍ ہیٚچھوٕ تۄہہِ نماز، وۄنۍ ہیٚچھوٕ تۄہہِ عقیٖدٕ، وۄنۍ ہیٚچھوٕ تۄہہِ روزٕ، وۄنۍ ہیٚچھوٕ تۄہہِ زکوٰتٕکۍ احکامات، وۄنۍ گٔژھِو تُہۍ پننٮ۪ن پننٮ۪ن علاقن، تِمن تٲرِو ایمان فِکرِ، عقیٖدٕ فِکرِ، نماز فِکرِ، روزٕ فِکرِ، حج فِکرِ، زکوٰۃ فِکرِ۔ یِمن تٲرِو سارنٕے فِکرِ۔ مگر قرآن مجیدٕچ آیت ییٚلہِ تُہۍ کھوٗلِو، رۄب چھُ ییٚتھٮ۪نس امر بالمعروف نہی عن المنکرٕچ اہمیت سمجھاونہٕ خٲطرٕ گۄڈٕنیتھ کران اُمتُک خیر یِمن آیاتِ بیناتن اندر بیان۔ یہِ چھُ تیٚلہِ اُمتس یہِ خیر، یتھ اُمتس روزِ توٚتام وقار، توٚتام مقام، توٚتام تھزر، توٚتام بجر، توٚتام رٕژر، توٚتام بلٲیی، توٚتام عظمت، توٚتام جاہ و جلال، توٚتام اپر ہینڈ، توٚتام ڈامیننس، توٚتام پاور، توٚتام طاقت، یوٚتام اُمتس منٛز ترٛےٚ وصف روزن۔ گۄڈٕنیُک وصف، کنتم خیر امۃ اخرجت للناس۔ تُہی چھِو تُہی۔ تِم وترسٕکۍ چھا، عربٕکۍ چھا، عجمٕکۍ چھا، ویٖرِکۍ چھا، نوگامٕکۍ چھا، شانگسٕکۍ چھا، چھترگُلٕکۍ چھا، گامٕکۍ چھا یا قصبٕکۍ چھا۔ تُہی چھِو بہتریٖن اُمت۔ اخرجت للناس، تُہۍ چھِو ژارنہٕ آمٕتۍ، کڑنہٕ آمٕتۍ، تُہۍ چھِو منتخب کرنہٕ آمٕتۍ۔ کُہنٛدِ خٲطرٕ؟ لُکن ہٕنٛدِ خٲطرٕ۔ تۄہہِ کیٛاہ چھُ لُکن ونُن؟ تأمرون بالمعروف وتنهون عن المنکر وتؤمنون بالله۔ ترٛیٚیِم وصف کوٚر رۄبن اتھس بیان۔ گۄڈٕ ووٚنُن یِمن چھُ کرُن رٕژن کامٮ۪ن ہُنٛد حُکم۔ یِمن چھِ بدیو تہٕ بُرٲیو نِش لُکھ رٹٕنۍ پتھ۔ امہِ پتہٕ ووٚن رۄبن، بیٚیہِ چھُکھ انُن ایمان بر ذات مقدس حضرت اللہ جل جلالہ جل شانہ۔ وۄنۍ زن کرِ نہٕ یہِ اُمت پنٕنۍ ذمہٕ دٲری نکھٕ والنُک کردار پیش۔ أسۍ زن بناوو کمپلیکسٕے یوت، أسۍ زن بناوو دُکانٕے یوت، أسۍ زن ہٮ۪مو زٔمیٖنٕے یوت، أسۍ زن کرو دُنیا دٲری یوت، أسۍ زن زینو رۄپیہِ یوت۔ چھِنہ آز سارنٕے اللہ تعالیٰ ہن یٲری کٔرمٕژ؟ سُہ کُس چھُ ییٚمِس نہٕ اللہ تعالیٰ ہن آز ہاکھ بتہٕ چھُ دیُتمُت گرِ؟ کٔرنیو پننہِ ڈیرٕ سیر۔ آمین۔ مگر یِمن 70 اکوے قمیض یزار اوس، تِمن 70 ہُنٛد روب اوس قیصرس تہٕ کسراہس۔ یِمن 70 کیٛاہ اوس؟ اکوے اکوے قمیض یزار۔ در وقت محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھِ تیٖتیٛاہ پلو المارِ منٛز، میانہِ کورِ، میٲنِس نیٚچوِس، تیٖتیٛاہ کھۄربان، تیٖتیٛاہ بوٗٹھ، تیٖتیٛاہ شوٗز، تیٖتیٛاہ ساکس، تیٖتیٛاہ پینٹ، تیٖژاہ شٲرٹ، تیٖتیٛاہ سوٗٹ تہٕ بوٗٹھ، گٔنٛزرٲوِتھٕے چھِنہٕ ہٮ۪کان۔ گٔنٛزرٲوِتھ چھا؟ مگر وزن کیٛاہ چھُ؟ اللہ اکبر۔ مکان تہِ ترٛےٚ ترٛےٚ پور، دُکان تہِ کرورن منٛز، پلو تہِ ساسن تہٕ لچھن منٛز۔ خبر مےٚ ما ووٚن غلط، لچھن منٛز چھا پلو؟ سۄن لٲگِتھ أکِس أکِس کورِ 4 4 لچھن، 5 5 لچھن۔ بوٗٹھ أکِس نوجوانس 3000 ہُنٛد، 3500 ہُنٛد، 3700 ہُنٛد، جاکٮ۪ٹ 10,000 ہُنٛد، کوٹ 12,000 ہُنٛد۔ مگر عزتھا کینٛہہ؟ وقارا کینٛہہ؟ گژھکھ نا از یتھ جماعتس تہِ مہربان؟ أسۍ چھِ پتھر پیمٕژ جماعت، أسۍ چھِ کمزور تہٕ نوتوانن ہٕنٛز جماعت، أسۍ چھِ دکہٕ دد جماعت، أسۍ چھِ بیمار، أسۍ چھِ قرض دار، أسۍ چھِ کمزور، أسۍ چھِ لژھِ گٔمٕتۍ، مگر ژٕے چھُکھ تھوٚد تُلن وول پروردگار۔ آمین۔ مگر ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ یورٕ ؤنۍزٮ۪س بانگیا، ہاں یہِ چھُ پوٚز آلو، مگر تیٚلہِ ہٮ۪کَے بہٕ اتھ آلوس لبیک کٔرِتھ، عملی جامہٕ پہنٲیِتھ، ییٚلہِ مےٚ پنُن کرم فضل، پنُن احسان تھایہِ شٲمِل پروردگار۔ مےٚ چھُے نہٕ طاقت، مےٚ چھُے نہٕ أمِس شیطان سٕنٛدِ حملہٕ نِش پنُن پان بچاونُک طاقت۔ یِہوٚے گوٚو لا حول ولا قوة الا باللہ۔ مےٚ چھُ گیراو کٔرِتھ یہِ شیطان، مےٚ چھُ حملہٕ کٔرِتھ یہِ شیطان۔ ژٕ چھِ ہم کران آلو، مگر أمۍ چھَم تھامژٕ زنجیٖر لٲگِتھ، أمۍ چھَم تھاملہٕ ہانکلہٕ کٔرِتھ۔ یہِ چھُم دپان کوچہِ سنبھال، یہِ چھُم دپان سگریٹس گژھی، اللہ بچٲیِن، اللہ بچٲیِن، دھوکہ اگر نٮ۪مازِ گژھکھ۔ یہِ چھُم دپان، نا نا، ژےٚ چھُے یارن تہٕ دوستن سۭتۍ وٕنکیٚنس گلی اندر بِہُن، ژےٚ چھُے وٕنکیٚنس موبایلس پٮ۪ٹھ گیم گِنٛدٕنۍ، ژےٚ چھُے فلٲنۍ کٲم تہٕ فستٲنۍ کٲم کرٕنۍ۔ یورٕ چھُس ونان یہِ جواب دِنہٕ وول، یُس لبیک کرِ ہٮ۪تھ آلوس، دپان چھُس، بہٕ چھُسے نہٕ امہِ گیراو نِش پنُن پان پتھ رٹن وول، بچاون وول، نہ ہٮ۪کہٕ بہٕ پنُن پان بچٲیِتھ أمِس غٲرٕ سٕنٛدِ حملہٕ نِش، أمِس دُشمن سٕنٛدِ حملہٕ نِش، نہ چھُم طاقت بہٕ ہٮ۪کہٕ اتھ آلوس فرما بردٲری ہُنٛد پیغام تہٕ کردار کٔرِتھ پیش۔ تیٚلہِ ہٮ۪کس فرما بردٲری تہٕ وفادٲری ہُنٛد کردار ہٲیِتھ، ییٚلہِ مہربان گژھِم ذاتِ پاکہِ حضرتِ اللہ۔ کامیٲبی تہٕ کامرٲنی چھنہٕ پلون تہٕ دُکانن تہٕ مکانن اندر، نہ چھِ صُبحٲے ڈۄڈ ڈۄڈ گھنٹہٕ باتھ روٗمن منٛز دِنس منٛز کامیٲبی۔ بجن گاڑٮ۪ن تہٕ بجن مرسڈیٖزن منٛز چھنہٕ کامیٲبی۔ کامیٲبی ٲس ییٚلہِ ذمہٕ دٲری أسۍ پنٕنۍ نکھٕ۔ ذمہٕ دٲری گٔمٕژ مشرف مٲلِس۔ اکھا تھوٚومُت وترِسس منٛز 10 بٲژ، گرس منٛز لسن تہٕ بسن وٲلۍ، دہوٕنی کٔرنیو اللہ تعالیٰ پنٕنۍ دستگیری، دہوٕنی کٔرنیو رٲچھ تہٕ حفاظت۔ پھُلیہِ وٲلۍ چھِو، باغہٕ وٲلۍ چھِو، اکھ گوٚو یہِ باغ، اتھ تہِ کٔرنیو رٲچھ پروردگار۔ بیٛاکھ باغ گوٚو عیال چھُ دیُتمُت رۄبِ کائناتن۔ اکھا یِوان مسجد منٛز، نو غٲر حاضر، نون چھنہٕ زن نمازٕے مٹہِ۔ وۄنۍ یُس زیُٹھ اوس مول، یہِ پرٛژھِ، ژٕ کتہِ سا اوسُکھ خۄفتنس؟ ژٕ کتہِ سا اوسُکھ شامس؟ أمِس چھُ رشتہٕ، 20,000، 30,000، 40,000 گژھِ نیٚچُو انُن رٔتۍ۔ پتہٕ نماز پٔرتن یا، پتہٕ درسگاہ گٔژھتن یا، پتہٕ قرآن پٔرتن یا، 30 وُہُر ووتُے اولاد۔ سورہ فاتحہ چھُسا تگان پرُن؟ ہے، خاندر تہِ کوٚرتھس۔ پانٛژھ وقت چھسا نماز؟ چھسا؟ خاندر کٔرِتھ تہِ چھُے 8 بجہِ وۄتھان۔ خاندر کٔرِتھ تہِ چھُے وُنہِ دوٗرٕے لٲگِتھ اولادس۔ خاندر کٔرِتھ تہِ چھُے وُنہِ اولاد گلین تہٕ کوچن ہٕنٛز زیٖنت بنان۔ مسجد نِش چھُے محروٗم۔ زانٛہہ گوٚو یہِ احساس، اما مےٚ نمٲزِس ما ٲس کانٛہہ ذمہٕ دٲری اولادس متعلق؟ مےٚ ما فرمایاو محمد رسول اللہ صلی اللہ علیہ وسلم، ما نهل والد عن ولده أفضل من حسن أدب۔ مٲلۍ دیُت نہٕ کٕہٕنۍ تحفہٕ پننِس بچس۔ تتہِ آو نہٕ وننہٕ ییٚمۍ کمپلیکس دیُت بنٲیِتھ، ییٚمۍ بی ٹیک تہٕ ایم ٹیک کرنوو، ییٚمۍ سرینگرس اندر 40,000 دِتِس کوچنگ سینٹرس رٮ۪تس، أمِس دیٖزِ رٔنِتھ تہِ پانے۔ کمرس منٛز ژٲنۍزٮ۪س، أمِس گژھِ نہٕ اکھ سیکنڈ تہِ ضایع گژھُن۔ أمِس چھُ کمپیٹیٹو ایگزام کرُن کالِفاے۔ 30,000 بجاے دِمے 40,000، مگر میٲنِس نیٚچوِس ڈِنر تہِ اوٚتتھٕے، لنچ تہِ اوٚتتھٕے، بریک فاسٹ تہِ اوٚتتھٕے، صبحٕچ چاے تہِ اوٚتتھٕے، شامٕچ چاے تہِ اوٚتتھٕے۔ أمِس گژھٮ۪م باٹنی کلاس برابر ٹایمس پٮ۪ٹھ گژھُن، زولجی، فزکس، میتھمیٹکس، فلٲنۍ فستٲنۍ سبجیکٹ، یہِ گژھِ أمِس برابر کور سیلبس گژھُن۔ ادٕ اسلٲمی سیلبسس چھُ گۄڈٕنیُک ورُق تہِ کھیوٚمُت کاغذٕ کیٚمیو، گۄڈٕنیُک ورُق تہِ کھیوٚمُت کاغذٕ کیٚمیو۔ أمِس چھَنہٕ ماہِ رمضانس تہِ توفیق اکھ گردان کرِ ہے قرآن پاکس۔ اور یہ قرآن پکار پکار کے کہہ رہا ہے، مجھے کوئی کھولنے والا نہیں ہے، مجھے کوئی پڑھنے والا نہیں ہے، مجھے کوئی سیکھنے والا نہیں ہے، مجھے کوئی دیکھنے والا نہیں ہے۔ میں الماریوں میں سجا ہوا ہوں اور اوپر سے مجھے غلاف چڑھائی گئی ہے، اور اے قیمتی بکس بھی میرے لیے بازار سے خریدا گیا اور اسی بکس میں مجھے بند کر کے رکھا گیا ہے۔ برابر ایک صیام سے دوسرے صیام تک مجھے کوئی پوچھنے والا نہیں ہے۔ سانٮ۪ن گرن اندر درٛاو دیٖن ساروی کھۄتہٕ کمزور تہٕ ساروی کھۄتہٕ ناتوان۔ 32 آنچہِ LCD چھُ کورِ ہٕنٛدِس کمرس اندر تہٕ نیٚچوِ سٕنٛدِس کمرس اندر۔ 5-5 لچھن چھُ موبایل، 10-10 لچھن چھُ موبایل گرس منٛز۔ ییٚلہِ أسۍ کیلکولیشن کرو، کورِ گوٚو 70,000، نیٚچوِس گوٚو 80,000، پانس گوٚو لچھس، خاندارنہِ تہِ گوٚو لچھس، یِمے چھِ ترٛےٚ نیٚچوۍ، یِمن گوٚو 3 لچھن، ترٛٮ۪ن کورٮ۪ن گوٚو بیٚیہِ 3 لچھن، گٔے 6 لچھ، پانس تہِ گوٚوس أکِس 2 لچھن، گٔے 8 لچھن، 6 لچھن، 5 لچھن چھُ موبایل، مگر اکھ تفسیٖر تہِ چھُنہٕ گرس منٛز۔ بخاری شریف چھیی نہٕ، مسلم شریفُک چھنہٕ پتہٕے، ترمذی شریف چھنہٕ یادٕے، ابو داؤد شریف چھنہٕ یادٕے۔ اگر 90% لُکھ کرہوکھ کھڑا، دپہوکھ کتب ستہ کتھ چھِ ونان؟ معلوم ہے؟ کتب ستہ کس کو کہتے ہیں؟ کسی جگہ لکھا ہوگا رواہ الشیخین، رواہ الشیخین۔ پتہ ہے یہ کس حدیث کو کہا جا رہا ہے؟ کس حدیث کی بک میں یہ حدیث لایا جا رہا ہے؟ پتہ ہے کسی حدیث کو یہ کہا گیا ہے؟ یہ چھِ شاذ روایت، یہ چھِ منقطع روایت، یہ چھِ معلل روایت، یہ چھِ موضوع روایت۔ پتہ ہے؟ ارے بھائی، مناظرہ سے نہ کچھ حاصل ہوا نہ حاصل ہوگا، بحث و تمہید سے نہ کچھ حاصل ہوا نہ حاصل ہوگا۔ سیکھنے کی ضرورت ہے، پڑھنے کی ضرورت ہے، آگے آنے کی ضرورت ہے۔ یہ عظیم الشان تعمیر اسی لیے تعمیر کیا گیا ہے تاکہ یہاں پہ اصول قرآن سکھایا جائے، اصول حدیث سکھایا جائے، اصول فقہ سکھایا جائے، یہاں پہ اصول تجوید کا کلاس باضابطہ طور پر شروع کیا جائے۔ ابھی تک الحمد شریف بھی ہمیں پڑھنا نہیں آتا ہے۔ سورہ فاتحہ تہِ چھُنہٕ وُنہِ تگان پرُن۔ اسہِ تہِ سادہ پروردگار۔ اسی لیے ہمیں یِم دۄہ پٮ۪وان وٕچھِنۍ، مر رہے ہیں، لٹ رہے ہیں، جھک رہے ہیں۔ واریاہ کمزوری، اندر ہی اندر ہمارے جو کلیجہ ہیں وہ پھٹ گئے ہیں۔ کیازِ؟ یہِ کیٛاہ؟ یِمن ستتھن اکوے قمیض یزار اوس۔ بخاری شریفس منٛز کتاب الصلاۃ۔ دپان، بہٕ زانکھ 70 صحابہ، 70، 70۔ ما كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ حضرت جابر ونان رضی اللہ تعالیٰ، دپان، دوٚیِم قمیض یزار اوس نہٕ یِمن ستتھن منٛز کٲنٛسہِ۔ یُس قمیض یزار اوس، گۄڈٕ ٲسۍ چھلان پاجام، توٚتام اوس روزان قمیض منٛزٕے یوت۔ اللہ اکبر۔ ییٚلہِ پاجام ہۄکھِ ہے، پتہٕ ٲسۍ لاگان پاجام، پتہٕ ٲسۍ چھلان قمیض۔ توٚتامَتھ ٲس واریاہ دۄہ آسان گُزریومُت۔ مگر یِمن اکوے قمیض یزار اوس، عزت کیٛاہ اوس، وقار کیٛاہ اوس، مقام کیٛاہ اوس۔ اللہ اکبر۔ اکھ گُزریو اکھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، کھوٗلِو میٲنۍ گوٚبٕرۍ عزیز شفیق، مسلم شریف، بخاری شریف، کتاب المناقب چھِ بخاری شریفس منٛز، مسلم شریفن چھُ اوٚنمُت کتاب فضائل اصحاب النبی صلی اللہ علیہ وسلم۔ کھوٗلِو، فرماوان، اکھ گُزریو، شیٚش وٲژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گُزریو حض یار، یِتھ پٲٹھۍ چٲنۍ تہٕ میٲنۍ یار گُزران، یِتھ پٲٹھۍ چٲنۍ تہٕ میٲنۍ ہمساے گُزران، یِتھ پٲٹھۍ چٲنۍ تہٕ میٲنۍ جگر گُزران۔ گُزریو حض، ژادرِ مبارکس دِژ تھپھ۔ یہِ حض چھُ حدیث یِہوے مفہوم، تھپھ دِژٕکھ۔ کِتھ پٲٹھۍ دِژٕکھ تھپھ؟ ژادرِ مبارک ٲس زٔمیٖنس سۭتۍ سۭتۍ لٲرِتھ پکان۔ قدمِ مبارک تُل تیزی پہم رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ گٔے حیران رضوان اللہ تعالیٰ علیہم اجمعین۔ نہ حض تُہۍ نے چھِو یوٗت تیز پکان پننٮ۪ن سٲتھین سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ چھِو سۭتۍ سۭتۍ پکان پننٮ۪ن سٲتھین، مگر از چھُ تیزی پہم قدمِ مبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یار ہسا گُزریو۔ یار چھُ تیوٗتاہ محبوب عند اللہ، یار چھُ تیوٗتاہ خانہٕ مول عند اللہ، یارس چھِ تیٖژ عظمت عند اللہ۔ اگر ہا ژیر گوم، مےٚ چھُ پننہِ جایہِ اندیش، اگر ژیر گوم، شاید پرٛارن نہٕ مےٚ فرشتہٕ، مہ دِیِن میٲنِس یارس غسل۔ تیوٗت خانہٕ مول در دربارِ حضرت اللہ۔ اللہ اکبر۔ خانہٕ مول چھُکھ وولمُت احباب و اقاربو سرٛانس۔ أمِس چھِ سرٛان دِوان کفن وولہس۔ تُلُکھ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ یار، مگر یِم پھیٚکٮ۪ن پٮ۪ٹھ تُلن، تِم ونن، اسہِ چھُنہٕ باسنٕے، اسہِ چھُ کینٛہہ بوج۔ نہ حض، یہِ چھُ جان وزن دار، أمِس ہے اصل جسم، مگر اسہِ نے باسان پھیٚکٮ۪ن پٮ۪ٹھ کِہیٖنۍ وزن یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تۄہہِ چھا خیال أسی اوت چھِ یارس جناز پرنہٕ خٲطرٕ آمٕتۍ؟ یتھ جنازس اندر چھِ ملائکۃ المقربین۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ۔ فرمووُکھ نہ، 70,000 ملک کٔرۍ پروردگارن أمۍ سٕنٛدِس جنازس اندر شٲمِل۔ کۭتیاہ حض؟ 70,000۔ 70,000 ملکٕے یوت نہٕ کینٛہہ، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، اهتز عرش الرحمن لموت سعد بن معاذ۔ عرشس تہِ ؤژھ تھر، عرش تہِ ہِلیو، ییٚلہِ عرشن تہِ بوٗز، انتقال کوٚر سعد بن معاذ رضی اللہ تعالیٰ۔ گوٚبرو، عزیزو، شفیقو، یِمن ٲسۍ نہٕ پلو چٲنۍ تہٕ میٲنۍ پٲٹھۍ زیادٕ کینٛہہ، بنگلہٕ زیادٕ کینٛہہ، کمپلیکس زیادٕ کینٛہہ، یِمن نِش ٲس یِہوٚے ذمہٕ دٲری ہٕنٛز حق ادائیگی۔ یِمن پوٚر آز محمد رسول اللہ صلی اللہ علیہ وسلم حجۃ الوداع کِس موقعس پٮ۪ٹھ، وَأَنْتُمْ تُسْأَلُونَ عَنِّی، اے میانیو یارو، تۄہہِ پرٛژھِ مےٚ متعلق پروردگار، فَمَا أَنْتُمْ قَائِلُونَ، میانیو یارو، تُہۍ ؤنِو، تُہۍ کیٛاہ دِیِو جواب؟ رۄبا سا پرٛژھوٕ مےٚ، سوٗزوٕ تۄہہِ پیغمبر محمد، سٲری پٔرِو صلی اللہ علیہ وسلم۔ یِمن سوٗز مےٚ قرآنِ پاک، یِمن اوس مےٚ حُکم کوٚرمُت، یُس مےٚ آیت پٔر، یا ایھا الرسول بلغ ما انزل الیک من ربک، اے رسول صلی اللہ علیہ وسلم، تبلیغ کٔرزٮ۪م تمہِ سارِکُے یہِ نٲزِل کوٚر تۄہہِ کُن پروردگارن۔ تہِ سورُے بٲیزِ یہِ تۄہہِ کُن نٲزِل کوٚر ذاتِ پاکہِ حضرت اللہ۔ پتہٕ، وَإِن لَمْ تَفْعَلْ فَمَا بَلَّغْتَ رِسَالَتَهُ، ہرگاہ نہٕ تۄہہِ مُکمل تبلیغ کوٚروٕ، تیٚلہِ کٔروٕ نہٕ پننہِ پیغمبری ہٕنٛز، پننہِ رسالتٕچ حق ادائیگی یا رسول اللہ صلی اللہ علیہ وسلم۔ روٗد سوال، یہِ چھَنہٕ لۄکٕٹ کٲم کینٛہہ، اتھ چھُ دُشمن بنان۔ پنٕنۍ بنان دُشمن، چھِنہ بنان؟ واللہ یعصمک من الناس۔ دُشمن گژھن کھڑا، مگر دُشمنن ہٕنٛدِ شرٕ نِش چھُے بچاون وول پروردگار۔ دُشمنن ہٕنٛدِ شرٕ نِش کُس چھُے بچاون وول؟ مگر امہِ باوجوٗد پیوٚو دُشمنن ہُنٛد سامنہٕ کرُن۔ دُشمنن ہُنٛد کوٗتاہ؟ گوٚبٕرۍ میٲنۍ، عزیٖز میٲنۍ، شفیٖق میٲنۍ ییٚلہِ پرن یورٕ گٔژھِتھ۔ حضرت عبداللہ بن عمر ابن العاص رضی اللہ تعالیٰ عنہ، أمۍ سٕے پرٛژھُکھ، وَن سا چانٮ۪ن نظرن تل کُس چھُ ساروی کھۄتہٕ سخت مرحلہٕ آمُت؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونکھ، مےٚ چھُ وُچھمُت پننیو چشمو اکھ مرحلہٕ۔ أمی امام مسلمن اوٚنمُت اور امام بخاریَن اوٚنمُت، رحمہم اللہ علیہم اجمعین۔ فرماوان، مےٚ چھُ یاد، حرمِ کعبس اندر ٲسۍ نماز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ دشمنا آو اسلامُک۔ أمی أنۍ کپر ژادر، یِہوٚے ترٲوٕن گردنہِ مبارکس اندر رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ہیوٚتُن دۄشوٕنی اندن چاڑ۔ کٲشِر پٲٹھۍ گٔے، اگر میانہِ أچھ آسن، أچھ گنٛڈ چھِ پھٹان۔ ییٚلہِ گردن ہیٚیہِ کانٛہہ چاڑ، مٲنِو تُہۍ، أچھ چھِ نیران نٮ۪بر، چھَنہ نیران؟ اِنسانَس چھُ خطرٕ باسان۔ دَپان، تِژھ ٲس مُسلمانَن حالت، کانٛہہ گوٚو نہٕ بیٖچ بچاو کران، أمِس دُشمنَس ژٔلرایہِ ہے۔ مگر نظر پیٚیہِ کَتہِ تام؟ یارِ غارس ابا بکر صدیق رضی اللہ تعالیٰ، سُہ آو دوران دوران۔ دکہٕ دیُتُن أمِس دُشمنِ اسلامس، دوٗر کوٚرُن یہِ دُشمنِ اسلام۔ امہِ پتہٕ لوٚگُس وننہِ، اتقتلون رجلا ان یقول ربی اللہ وقد جاءکم بالبینات من ربکم۔ اے دشمنو، اے میٲنِس محبوب صلی اللہ علیہ وسلمس بدرجہ شہادت واتناون والیو، تۄہہِ چھا کوٗشِش أسۍ کرہون یہِ قتل، شہیٖد کرہون؟ أمِس کیٛاہ خطا چھُ؟ تُہۍ چھِوہون یہِ یژھان قتل کرُن، شہیٖد کرُن؟ ونہو تۄہہِ نِش کیٛاہ خطا چھُس؟ ان یقول ربی اللہ، یِم چھِ ونان میون معبوٗدِ برحق چھُ حضرت اللہ۔ یِم چھِنہٕ وننُے یوت، وقد جاءکم بالبینات من ربکم، یِم چھِو دِوان پننِس رۄب سٕنٛدِ طرفہٕ نٲزِل کردٕ کلام مبین کہِ ذٔریعہٕ واضح دلائل۔ دپان چھِو، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ۔ یہِ دعوت دِنۍ، یہِ چھا سہل؟ یُتُے یوت آوا؟ ژےٚ تہٕ مےٚ چھُ بعض اوقاتن اندر 10 رۄپیہِ ژھانڈان جماعت، 100 رۄپیہِ ژھانڈان جماعت، 1000 رۄپیہِ ژھانڈان جماعت، اجتماعی تراوان، دپان، ہے، اتہِ چھِ ژھانڈان فنڈ۔ ییٚلہِ ژٕ اجتماع امہِ موٗجوٗب تراوکھ کہِ اتہِ ہسا چھُ رۄپیہِ 100 ژھانڈان، ژےٚ چھُ شک بہٕ چھُس وفادارن منٛز؟ ژےٚ چھُے شک بہٕ چھُس وفا شعارن منٛز؟ غنیمت زٲنۍ زِ اگر اللہ تعالیٰ موقعہٕ کری فراہم درسگاہس رۄپیہِ 1000 دِنُک، وُنہِ چھُکھ آسان سرٛانہٕ پچہِ پیٚٹھٕے، کۄنزن پٮ۪ٹھ چھے لگان لڑٲے اولادن۔ اگر صرف اولاد سٕنٛدِ خٲطرٕ آسٮ۪تھ تھوٚومُت کمٲیِتھ، پننہِ خٲطرٕ آسٮ۪تھ نہٕ تھوٚومُت کِہیٖنۍ، تیٚلہِ تھٲیزِ یاد، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، اکثر تجار چھِ ہلاک گژھن وٲلۍ، اکثر تاجر گژھن ہلاک، اکثر کماون وٲلۍ گژھن ہلاک۔ چھُ مفہوم حدیث مبارکُک؟ اکثر دینار و درہم وٲلۍ گژھن ہلاک۔ صرف نہٕ تِم، یِم دٔچھِنۍ، کھووُرۍ، پٔتۍ، برونٛٹھ، یِم پنٕنۍ اتھٕ تھاون یَلہٕ۔ ییٚتہِ پننہِ گرِ خٲطرٕ چھُکھ ونٛدس 50,000 ژٕ کملہٕ انان، بوٗٹھ انان، موزٕ انان۔ تتہِ زن غنیمت اگر اللہ تعالیٰ کٲم ہیٚیہِ، یۄس درسگاہٕچ بچی چھِ، درسگاہُک بچہِ چھُ، اگر تٔمِس تتہِ سردی آسہِ محسوٗس گژھان، پتہٕ لاگہِ چٲنۍ رۄپے تتھ مکانس تہٕ تتھ کمرس گرمی دِنہٕ خٲطرٕ، فرش و فروشُک انتظام کرنہٕ خٲطرٕ، ییٚتہِ دۄہس راتس آسہِ پرناونہٕ یِوان قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ غنیمت زان۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ، دیٖن چھُ شاید میانہِ سۭتۍ تہٕ چانہِ سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، دۄشوٕنی چھِ آلو کرنہٕ یِوان۔ أکِس دیُتُکھ ناو بخیل، بیٚیِس دیُتُکھ ناو سخی۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو، دۄشوٕنی چھِ آسان تان بند ہانکلو سۭتۍ، دۄشوٕنی۔ مگر آلو ییٚلہِ دِوان، سخیَس چھِ یِم ہانکلہٕ وۄتھان جسمہٕ پٮ۪ٹھ تھوٚد، یِم چھِ دوٗر یِوان لاینہٕ، أمۍ سٕنٛدۍ تان چھِ یَلہٕ۔ ییٚلہِ بخیٖلَس آلو یِوان کرنہٕ، أمِس چھِ ہانکلہٕ یِوان زیادٕ زیادٕ سُکڑن، یِم چھِ ٹایٹ گژھان زیادٕ، أمِس چھِنہٕ یِم تان یَلہٕ گژھان۔ یہِ ہانکلہٕ کیٛاہ گوٚو؟ الشیطان یعدکم الفقر ویأمرکم بالسوء۔ فرماوان أمِس شیطانس چھُ طاقت، یہِ چھُ یہِ ونان، ہیو، خاندر چھُ اکہِ دۄہ، مٲنٛزِ راتھ چھِ اکہِ دۄہ، گرٕ وٕچھے چھِ اکہِ دۄہ، یہِ چھِ کٲنٛژٕ کٔٹ، یہِ گوٚو خانہٕ مول۔ کم کم ناو دِتنس؟ خانہٕ مٲلِس چھُ خاندر، یہِ گژھِ روزُن تھٮ۪کُن لایق۔ خانہٕ ماجہِ چھُ خاندر، یہِ گژھِ روزُن تھٮ۪کُن لایق۔ ناو چھُے وۄترٕسِس منٛز، ناو چھُے شانٛگسِس منٛز۔ تیُتھ کٔرۍ زِ کہِ ؤریَس گژھِ نہٕ مَشنُے۔ یِمن گژھِ باسُن کہِ پٔزۍ پٲٹھۍ اوس خۄجس خاندر۔ گٮ۪وَن وول گژھِ تیُتھ آسُن، گٮ۪وَن واجِنۍ گژھِ تِژھ آسٕنۍ، سورُے علاقہٕ گژھِ راتس تھاوُن دٲر یَلہٕ، تِژھ گژھِ آسٕنۍ آواز۔ تِم کم تام ہُم یِم وغیرہ ناو ہٮ۪نہٕ بغٲر۔ تیُتھ گژھِ آسُن کہِ تِم گژھن راتس دارِ تھاونہِ یَلہٕ، تِژھ گژھِ گٮ۪وَن واجِنۍ آسٕنۍ، نژن واجِنۍ آسٕنۍ۔ تیُتھ گژھِ سال آسُن کہِ اَش اَش گژھن کرٕنۍ برابر ؤریَس۔ خاندر اوسا کِنہٕ کتھٕ؟ ییٚلہِ أمۍ سٕے مسجد خٲطرٕ، درسگاہ خٲطرٕ، جماعت خٲطرٕ، اسلام خٲطرٕ آلو کرو، أمِس چھُ شیطان دپان چھُس، ہے، ہے، لچھس آو 1000، ہے، 99 آ روٗدۍ۔ 99 آ روٗدۍ۔ أمِس چھُ بیٖم کران، ہٲبتھ کران، ڈر تراوان۔ دپان چھُس، خبر کووِڈ 19 ما گژھِ بیٚیہِ۔ أمِس نہٕ پتہٕے۔ ہتا وُنہِ ہا چھِ أڑۍ قمیٖض یزار سٕژس نِش۔ ہے، وُنہِ ہا چھِ اڑٮ۪ن بینک کھاتن حساب کرنَے۔ مگر اللہ تعالیٰ بچٲیِن، کالہٕ شۄنٛگ صحت یاب، صُبحن گٔیَس موج وُزناونہِ۔ ماجہِ دوٚپ، گۄڈٕ گٔیَس بیٚنہِ وُزناونہِ۔ بیٚنہِ دوٚپ، دوٚپُن، سہلٕے چھُ، شۄنٛگِنۍ بیٚیہِ اوٚڑ گھنٹہٕ۔ اوٚڑ گھنٹہٕ گٔژھِتھ کھٔژٕس موج وُزناونہِ۔ موج وُزناوان، مگر اولاد نہٕ ہُشیار گژھان۔ انا للہ و انا الیہ۔ ییٚلہِ اوترٕ ییٚتہِ اجتماع اوس کۄکرناگ تحصیلس اندر، مےٚ اوس سرینگرُک اکھ یار سۭتۍ۔ دوٚپُن، مولوی صٲب، بہٕ حض وَنے کَتھ۔ مےٚ دوٚپمَس، کیٛاہ؟ دوٚپُن، ترٛےٚ دُکان ٲسۍ سۄنہٕ سٕنٛدۍ۔ کٔژ دُکان؟ ییٚمِس ترٛےٚ دُکان سۄنہٕ سٕنٛدۍ آسن، اگر اکوے اکوے جورٕ وۄتھِ، قریباً آسن 2-3 لچھ رۄپیہِ سیل گژھان، 10-20 ساس رۄپیہِ آسن نفع، ترٛےٚ دُکان سۄنہٕ سٕنٛدۍ۔ دوٚپُن، پتہٕے ٲسٕس نہٕ مےٚ کوٗتاہ چھُ۔ حالت گٔے تِژھ آنن فانن اندر۔ دوٚپُن، أسۍ چھِ ٹرسٹ چلاوان، اکھ ٹرسٹ، ناو ونہٕ نہٕ بہٕ، ریکارڈ چھُ گژھان۔ دوٚپُن، حالت گٔے یِژھ، ترٛےٚ دُکان سۄن ٲسِتھ چھُ از پٮ۪وان تٔمۍ سٕنٛدٮ۪ن بچن فیس برُن سٲنِس ٹرسٹس۔ یہِ چھا پانس تام؟ غنیمت زٲنِو اگر اللہ تعالیٰ کٲم ہیٚیِوٕ، اگر اللہ تعالیٰ مسجد بناونُک دیٖوٕ توفیق، اگر اللہ تعالیٰ درسگاہ بناونُک دیٖوٕ توفیق، اگر اللہ تعالیٰ اجتماعس رۄپیہِ 10 دِنُک دیٖوٕ توفیق، اگر اللہ تعالیٰ یتھ ذمہٕ دٲری سادنُک دیٖوٕ توفیق۔ واز خانٕے یوت چھُنہٕ سادن۔ میون گوٚو تبلیغ۔ ییٚلہِ مےٚ تہِ آسہِ طاقت رۄپیہِ 10، بہٕ تہِ دِمہٕ۔ تُہۍ تہِ چھِو ذمہٕ دار۔ یتھ ذمہٕ دٲری چھنہٕ اکوے پہلو کینٛہہ، اتھ ذمہٕ دٲری چھِ واریاہ پہلو۔ وٕنکیٚنس گوس بہٕ دۄن نفرن فون کران، 16 نفر چھُ اسہِ سٹاف بناتس اندر۔ دۄن نفرن کوٚر مےٚ فون، تِمو دوٚپ، اسہِ گژھِ قمیٖض یزار ونٛدٕ اکھ اکھ۔ دۄن نفرن کوٚر مےٚ فون، مےٚ دوٚپمس، 16 قمیٖض یزار سوز اتہِ۔ ٲٹھ گٔے أکِس، ٲٹھ گٔے بیٚیِس۔ تیُتھ کھولُس پروردگارن سیٖنہٕ۔ دۄن کریٛاو مےٚ فون، ییٚلہِ سُہ بناتس پٮ۪ٹھ آو، 16 قمیٖض یزار ہٮ۪تھ، أکی دوٚپ، دوٚپُن، نہ، وۄنۍ نہٕ دوٚیمِس کینٛہہ، وۄنۍ گٔے 16وٕے میٲنۍ۔ اللہ تعالیٰ سُنٛد فضل تہٕ احسان۔ 1.25 لچھس چھِ یِوان 1.5 لچھس اسہِ میٹنگ۔ وُنۍ کوٚر مےٚ فون بناتہٕ پٮ۪ٹھ أکِس، مےٚ دوٚپمس، ییٚتہِ ہسا چھُ بٔچی ونان، دپان، ہے، اسہِ چھُنہٕ اتہِ انتظام ہیٖٹنگ ہُنٛد کینٛہہ، گیس تھاوہو، اتہِ چھُ خطرٕ، اتہِ چھُ سفوکیشن گژھان، اتہِ ہیٚکہِ دم گٔژھِتھ، ہیٖٹر تہِ ہٮ۪کو نہٕ اجازت دِتھ کینٛہہ، یِمن چھُ تھرمل گوٚمُت کمزور، یِمن چھِ میٹنگ ژھیٚنمٕژ۔ اسہِ ہسا کوٚر حساب، 1.25 لچھ پٮ۪ٹھ 1.5 لچھ۔ مےٚ دوٚپُس، نٮ۪صٕف دِ ژٕ، نٮ۪صٕف دِمہوے أسۍ۔ گوٚو نفر تیار رب العالمین سٕنٛدِ فضلہٕ سۭتۍ۔ 70,000 رۄپیہِ دِ سُہ، 70,000 رۄپیہِ دِمو أسۍ۔ اللہ تعالیٰ سُنٛد فضل تہٕ احسان۔ مگر یہِ گژھِ اللہ تعالیٰ کٲم ہیوٚن اِنسانس۔ ربس گژھِ منٛگُن، پروردگارا، مےٚ تھاو دیٖنہٕ کٮ۪ن خدامن اندر۔ پگاہ ییٚلہِ رب العالمین سٕنٛدِس دربارس اندر کھڑا گژھکھ، ژےٚ چھے پتہ نامہ اعمالس کوٗتاہ ثواب آسہِ؟ پیغمبر اکرم صلی اللہ علیہ وسلم فرمو، ترٛےٚ عملہٕ چھِ مرنہٕ پتہٕ۔ تتھ منٛز چھُ گۄڈنِچ عمل، مقدم عمل، اولادو برونٛٹھ۔ اولادو برونٛٹھ مقدم عمل۔ او علم ینتفع بہ۔ ژےٚ آسٮ۪تھ علمِ دیٖن ترٛوومُت پتھ کُن۔ امیُک مطلب گوٚو ماسٹرٕے یوت، ٹیٖچرٕے یوت۔ علمِ دیٖن گوٚو شانٛگہٕ سۭتۍ چھِ توٚملہٕ سوزان۔ یِم یہِ توٚملہٕ ٹوٗر آسن دِوان، توٚملہٕ ترٛکھ آسن دِوان، یِم تہِ چھِ اتھ بشارتس منٛز یِوان۔ یِم چھِ علمِ دیٖن ہیٚچھنس اندر معاون و مددگار۔ یِمن تہِ لیکھِ اللہ تعالیٰ، یِم تتہِ حافظہ نیرن، یِم تتہِ عالمہ نیرن، یِمن تہِ لیکھِ تِمن اندر ذاتِ پاکِ حضرت اللہ۔ گوٚبرو، عزیزو، شفیقو، وقت گوٚو ژیر، واریاہ زیادٕ ضروٗرت چھِ یتھ پُر فتن تہٕ پُر آشوب دورس اندر، ییٚتہِ واریاہ چھِ کوٗشش یِوان کرنہٕ سٲنۍ بچہِ دیٖنہٕ نِش، اخلاق نِش، کردار نِش، شرمہٕ نِش، قرآن نِش، حدیث نِش پتھ رٹنہٕ خٲطرٕ واریاہ کوٗشش یِوان کرنہٕ۔ اکھ کوٗشش یِوان کرنہٕ، علماہن متعلق چھُ بدظنی پھٔہلاونہٕ یِوان۔ کُن چھُ بوزان؟ یِم چھُ پنٕنۍ گرٕ کھالان، یِم چھُ پنُن گرٕ بناوان، یِمن چھُ اتھ منٛز پنٕنۍ مفادات۔ بعض اوقاتن اندر چھُ وسوس پٮ۪وان أمِس بوزن وٲلِس۔ اہن حظ، مےٚ تے وُچھ، مولوی صٲبٕے چھُ گاڑِ منٛز، مولوی صٲبٕے چھُ، بہٕ چھُس تاجر مگر مےٚ نَے چھِ گٲڑۍ کینٛہہ، مولوی صٲبس کتہِ آیہِ گٲڑۍ؟ امیُک مطلب گوٚو کینٛہہ تام چھُ دال میں کالا، دال میں کالا۔ کوٚرُن مولوی صٲبس نِش پتھ، کوٚرُن علمِ دیٖنس نِش پتھ۔ اہن سا، لباس تہِ چھُس میانہِ کھۄتہٕ ممتازٕے پہم، لباس تہِ چھُس میانہِ کھۄتہٕ رُتُے پہم۔ شکوک و شبہات تراونہٕ خٲطرٕ چھِ بعض اوقاتن اندر علماہن نِش یِوان متنفر کرنہٕ، نمبر 1۔ نمبر 2، اسلٲمی جمٲژن نِش یِوان متنفر کرنہٕ۔ کیازِ؟ دۄیو چیٖزو سۭتۍ چھُ وٕنکیٚنس اکھ انسان پنٕنۍ فلاح تہٕ کامیٲبی لبان۔ اکھ گوٚو ییٚلہِ علماہن سۭتۍ آسہِ رشتہٕ، بیٛاکھ گوٚو ییٚلہِ اسلٲمی جمٲژ سۭتۍ آسہِ رشتہٕ۔ کیازِ؟ شیطان چھُ أکِس پٮ۪ٹھ زیادٕ حملہٕ آور، بنسبتہِ اکہِ کھۄتہٕ زیادٕ۔ ییٚلہِ أسۍ 10 نفر چھِ جُڑِتھ یتھ وۄترٕسِس اندر، 20 نفر چھِ جُڑِتھ، 50 نفر چھِ جُڑِتھ، ییٚلہِ أسۍ ہفتہٕ وار اجتماعس اندر خۄفتن نمازِ متعلق احتساب لاگو، فجر نمازِ متعلق احتساب لاگو، تلاوتس متعلق احتساب لاگو، اخلاقس متعلق احتساب لاگو، امہِ سۭتۍ چھُ اکھ انسان بے حیٲیی تہٕ بے شرمی نِش پتھ روزان۔ ییٚلہِ یہِ کُن دۄن آسہِ ژلہِ، توے فرمو رسول اکرم صلی اللہ علیہ وسلم، فتنہٕ کِس دورس منٛز چھُ لٲزم علیکم بالجماعہ۔ جماعتس چھِ زٕ معنی، بہٕ کرٕ نہٕ خیانت کینٛہہ۔ اکھ گوٚو منہج سلف الصالح، منہج سلف، بیٛاکھ گوٚو یہِ تہِ اجتماعیت۔ کیازِ؟ من شذ شذ فی النار، من شذ شذ فی النار۔ یُس فتنہٕ کِس دورس منٛز الگ درٛاو، فتنہٕ کِس دورس منٛز امہِ جماعت کہِ سونچہِ نِش، منہج نِش تہٕ اجتماعیت نِش الگ درٛاو۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، یُس امہِ ساتہٕ الگ درٛاو، تٔمۍ نیوٗ پنُن پان کُکُن؟ جہنمس کُن۔ مضبوٗطی سان روٗزِو پننِس اجتماعیتس رٲچھ کران، پننِس اخوتس رٲچھ کران، پنٕنۍ ذمہٕ دٲری نِبٲیِو پننہِ پننہِ اہلیت تہٕ صلٲحیت مُطابق۔ کٲنٛسہِ آسہِ مٲلی طور، کٲنٛسہِ آسہِ قولی طور، کٲنٛسہِ آسہِ فعلی طور، کٲنٛسہِ آسہِ تجویٖز رٕژ، کٲنٛسہِ آسہِ مشورٕ رُت، کٲنٛسہِ آسہِ میٹیریل دِنُک طاقت، کٲنٛسہِ آسہِ بیٚیہِ کانٛہہ پہلو اُجاگر کرنُک طاقت۔ مُختٔلِف پہلو چھِ یَتھ دعوتس اندر۔ وٕنکیٚنس نِمہٕ ہا بہٕ بیٚیہِ کینٛہہ وقت، مگر وٕنکیٚنس چھِنہٕ حالات اجازت دِوان کینٛہہ۔ اگر اللہ تعالیٰ ہن یوٚژھ، یِم کینٛہہ موضوع یِم اَڈلِکۍ چھِ روزان، یِم آسو برٛونٛہہ کُن پکناوان انشاءاللہ العزیز بیٚیہِ کُنہِ جایہِ، ییٚلہِ اللہ تعالیٰ موقعہٕ فراہم کرِ۔ مگر یہِ تہِ تُہۍ الفاظ بوٗزِو، زٕ ترٛےٚ گُزٲرِشہٕ چھِ مےٚ۔ اکھ گوٚو کہِ پٔتمہِ لٹہِ تہِ کریٛاو مےٚ اکھ گُزٲرِش، سُہ گوٚو یہِ کہِ یتھ مسجد شریفس چھِ سانہِ معاونتٕچ سخت ضروٗرت۔ بہٕ چھُس گُزٲرِش کران، أسۍ کرو، تۄہہِ چھا آز مسجد شریفس کِنہٕ تۄہہِ چھُ درسگاہس آز معاملہٕ؟ درسگاہس چھُ آز معاملہٕ۔ درسگاہس متعلق کرٕ بہٕ گُزٲرِش، اگر تُہۍ تھوڑا تتھ متعلق اسہِ ٹینٹیٹِو فگر دِیِو، تتھ منٛز کیٛاہ چھُ خرٕچ گژھان، تھوڑا کرہو أسۍ آز ییٚتھٮ۪نس، پتہٕ ریٚتۍ دِمو، دۄیہِ ریٚتۍ دِمو، تھوڑا کرہو أسۍ درسگاہس متعلق ییٚتھٮ۪نس پنُن یہِ پروگرام تشکیل دِنٕچ کوٗشش، تاکہِ ذمہٕ دارن تہِ گژھِ آسان تہٕ ونن والٮ۪ن تہِ گژھِ آسان۔ بہٕ کرٕ نہٕ آز زیادٕ کینٛہہ، آز کرٕ بہٕ صرف سیرٮ۪س ژور گاڑِ کرو، سیرٮ۪س ژور گاڑِ، ژور تہِ نہٕ کینٛہہ، ترٛے کرو آز۔ صرف کرو ترٛےٚ گاڑِ سیرِ أسۍ، بیٚیہِ کرو أسۍ سیٖمٹس 60 بیگ، سیٖمٹس 60 بیگ، بیٚیہِ کرو سیٚکٮ۪س زٕ گاڑِ تہٕ باجرس زٕ گاڑِ کرو أسۍ۔ انشاءاللہ ششتٕر انن یِم پانے۔ ترٛےٚ گاڑِ سیرِ گٔے 30,000 رۄپیہِ۔ ترٛےٚ ترٛےٚ نفر اگر تھوٚد وۄتھن، 10,000-10,000 رۄپیہِ۔ گۄڈٕنِکۍ 10,000 گٔے میٲنۍ۔ گۄڈٕنِکۍ 10,000۔ بہٕ کتہِ انہٕ؟ کتہِ نہٕ انہٕ۔ بہٕ چھُس نہٕ گرِ دِوان کینٛہہ، بہٕ چھُسو کلیئر ہارٹ۔ مےٚ چھِ اللہ تعالیٰ ہن تِم انسان دِتمٕتۍ یِمن بہٕ فون کرٕ۔ مےٚ کٔرۍ 10,000 وعدٕ از وۄترٕسِس اندر تِم دِن۔ 10,000 گٔے میٲنۍ۔ شےٚ نفر وۄتھن تھوٚد، سیرٮ۪س ترٛےٚ گاڑِ دِنہٕ خٲطرٕ گژھن تیار انشاءاللہ العزیز۔ 10 چھِ محترم اسہِ پنُن نادمہِ۔ 10,000 گٔے اکھ گٲڑۍ، الحمدللہ۔ یہِ تھٲیِو لیکھِتھ حظ۔ 10,000 محترم۔ ہاں، 5,000 حظ؟ 5,000۔ یہِ تھٲیِو حظ لیکھِتھ پانے۔ نہ حظ، پانے لیکھِو۔ 5,000 گٔے سواد گٲڑۍ، سواد گٲڑۍ گٔے۔ وۄنۍ چھِ اسہِ صرف چھِ اسہِ پرٕ ترٛے گاڑِ سۄمبراوو أسۍ آز، ترٛے گاڑِ۔ 5,000 گٔے، اتھ چھِ 25,000 پرٕ۔ اگر پانٛژھ پانٛژھ نفر تہِ وۄتھن تھوٚد، 5,000-5,000۔ پانٛژھ نفر وۄتھن تھوٚد، 5,000-5,000، ریٚتۍ دیٖتن، دۄیہِ ریٚتۍ دیٖتن، مگر وٕنکیٚنس کٔرِن وعدٕ۔ پانٛژھ نفر وۄتھن تھوٚد، 5,000-5,000 رۄپیہِ دِنہٕ خٲطرٕ۔ اللہ تعالیٰ کَرٮ۪کھ پننِس خیر و عافیتس اندر جاے۔ کانٛہہ ہیٚکہِ اکھ گٲڑۍ تہِ کُنُے زوٚن دِتھ، اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ وٕنکیٚنس آیہِ أسۍ انشاءاللہ العزیز 10,000، 10,000، 10,000 تہِ آیہِ، بیٚیہِ آیہِ 5,000۔ وۄنۍ روٗدۍ اسہِ اتھ سلسلس، اہن حظ، 5,000 محترم۔ گٔے 5,000 محترم۔ اہن حظ۔ 5,000 الحمدللہ۔ 5,000 الحمدللہ۔ تُہۍ کٔرِو پانے حساب، ییٚلہِ یِم ترٛےٚ گاڑِ گژھن برابر، کوٗتاہ آو؟ تھوٚد ؤتھِو، یِمو نفرو وعدٕ کوٚر براہ کرم۔ یہِ تھوٚد وۄتھُن تہِ لیکھِو ثوابس اندر پروردگار، تاکہِ بیٚیِس میلہِ اتھ سلسلس اندر تحریک، بیٛاکھ گژھِ اتھ سلسلس اندر کھڑا۔ 5,000، 5,000، 10,000 وغیرہ۔ اسہِ کٔژ گاڑِ آیہِ؟ یِم بوزناوَن انشاءاللہ العزیز۔ سیٚکہِ گٲڑۍ کُس دی؟ سیٚکہِ گٲڑۍ۔ بیٚیہِ کُس دی؟ باجر گٲڑۍ۔ بیٚیہِ کُس دی؟ سیٖمٹس زٕ زٕ بیگ دیٖتن، 30 نفر گٔے 60 بیگ۔ یعنی 500 تھاوو أسۍ سیٖمٹ بیگ، تمیُک مطلب گوٚو 1000 رۄپیہِ۔ 1000 رۄپیہِ وۄتھِ، 30 نفر وۄتھن تھوٚد، دَپن، اَسہِ ہسا گوٚو 1000 1000 رۄپیہِ۔ 30 نفر وۄتھن تھوٚد، اَسہِ گوٚو 1000 1000 رۄپیہِ۔ یِم گٔے سیٖمٹ۔ اہن حظ، پنٕنۍ محترم چھِ اَسہِ دِوان صداے حق، یِم چھِ دِوان انشاءاللہ کٔژ بیگ؟ پانٛژھ بیگ۔ وۄنۍ روٗدۍ اَسہِ 55، مےٚ وَنیٛاو زٕ، یِمو دِتۍ پانٛژھ۔ پنُن اعجاز صٲب زٕ بیگ، یُس حظ میٖڈیا چھُ۔ اہن حظ۔ باجر گٲڑۍ، الحمدللہ، الحمدللہ۔ ژور بیگ سیٖمٹ۔ آ، میون گوٚبُر، میون عزیز، میون شفیق، اللہ تعالیٰ ہٲونی بہار مٲلِس ماجہِ ہُنٛد تہِ، چون تہِ ہٲونکھ بہار اللہ تعالیٰ۔ آمین یا رب العالمین۔ بشیر صٲبٕنۍ زٕ بیگ، الحمدللہ۔ بیٚیہِ تہِ ؤتھِو حظ برابر، کٔرِو ٹارگیٹ۔ اہن حظ۔ 10,000 محترم، 10,000 محترم۔ اہن حظ، بیٚیہِ تہِ کٔرِو حظ برابر۔ سیٖمٹ کوٗتاہ آو؟ تہٕ باقٕے مُسلمان اکھ اکھ بیگ تہِ ہیٚکہِ ؤتھِتھ، ہتہٕ حظ اوٚڑُے بیگ دیٖتن کانٛہہ۔ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کُنہِ ساتہٕ ہیٚکہِ اوٚڑ بیگ گٔژھِتھ 50 بیگن پٮ۪ٹھ حاوی اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، انشاءاللہ العزیز۔ زٕ بیگ پنٕنۍ محترم، اللہ تعالیٰ کٔرِنکھ قبوٗل۔ اہن حظ۔ 10,000، الحمدللہ رب العالمین۔ اللہ تعالیٰ کٔرِنکھ پننہِ دربارُک قبوٗل۔ رب العالمین کٔرِنکھ خیر و عافیتس اندر جاے۔ تۄہہِ چھو ہمت، حوصلہٕ، مےٚ چھِ پتہ تُہۍ چھِو نڈِ مدوٗر، تُہۍ چھِو عیال بار، مگر وعدٕ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، الصدق رد البلا۔ اہن حظ۔ 10 بیگ، الحمدللہ۔ یہِ رۄب سٕنٛدِ وَتہِ منٛز خرچاونہٕ سۭتۍ چھِ آفات و بلیاتو نِش محفوٗظ تھاوان پروردگار۔ آز چھِ رٮ۪تس لگان 10,000 دوا۔ وعدٕ کرو رۄب سٕنٛدِس دربارس اندر، دپوس، پروردگارا، دوا نِش دِ نجات، بٮ۪مارِ دٲری نِش دِ نجات۔ آز کر سانٮ۪ن بٮ۪مارٮ۪ن رۄخصت، آز کر سانٮ۪ن بٮ۪مارن شفا۔ یِمو یہِ نذران دیُت، یِمن نہٕ وٕنہِ طاقت، پروردگارا، طاقت دِکھ دِنُک۔ پروردگارا، یِم گرن منٛز بٮ۪مار، تِمن کر شفا۔ ییٚمِس ماجہِ بہٕ خبرِ گوس، تٔمِس کر شفایہِ کاملہ، شفایہِ عاجلہ۔ پروردگارا، اہن حظ۔ رئیس احمد پانٛژھ بیگ سیٖمٹ، اللہ تعالیٰ کٔرِنکھ یہِ نذرانہٕ قبوٗل۔ پروردگارا، تٔمِس چھُ وٕچھنُک طمع، خبر کیٛاہ آزمٲیش تہٕ امتحان چھِ تس کوٚرمُت۔ پروردگارا، سۄ کرُن آزاد امہِ آزمٲیشہِ تل، امہِ امتحان تل۔ چشمن انُس گاش۔ پروردگارا، چشمن ہٕنٛز بینٲیی انُس واپس۔ پروردگارا، شفایہِ کاملہ کر۔ یِمو نذرانہٕ دیُت یِہنٛدٮ۪ن بٮ۪مارن، یِمو نہٕ دیُت یِہنٛدٮ۪ن بٮ۪مارن، یِم ہسپتالن منٛز بٮ۪مار، تِمن کر شفا۔ یِم گرن منٛز بٮ۪مار، تِمن کر شفا۔ یِم زانہٕ ہوکھ، تِمن کر شفا۔ یِم نہٕ زانہٕ ہوکھ، تِمن کر شفا۔ پروردگارا، اسہِ دِ دب لگنہٕ نِش نجات، اسہِ دِ بے حیٲیی نِش نجات، بے شرمی نِش نجات۔ کینٛژھا چھُ وُنہِ تہِ پرٕ، بہٕ تھاوٕ مُسلمانن نِش وۄمید، انشاءاللہ العزیز۔ أسۍ چھِ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ پرٛٮ۪تھ جایہِ نیران۔ اہن حظ۔ جنرلس منٛز اگر کانٛہہ 100 رۄپیہِ، کانٛہہ 200 رۄپیہِ دامن پھٔہلٲیِو، اللہ تعالیٰ کرِ پننِس رحم و کرمس اندر جاے۔ جنرلس اندر تہِ کٔرِو کینٛژھا، رب العالمین کَرِوٕ کامیٲبی تہٕ کامرٲنی عطا۔ یتھ گامس چھُ شرف، یِمو چھِ مسجد بنٲومٕژ پننِس لاگتس پٮ۪ٹھ، یِمو کٔر پانہٕ ہمت تہٕ حوصلہٕ۔ اللہ تعالیٰ کٔرِنو یہِ تُہُنٛد نذرانہٕ پننہِ دربارُک قبوٗل۔ سارنٕے ہٕنٛدۍ جٲیز حاجات کٔرِنو روا۔ یِم پریشٲنی چھُو تۄہہِ سان، مےٚ سان، تِم کٔرِن دوٗر پروردگار۔ رب العالمین کٔرِنو خیر و عافیتس اندر جاے۔ اہن حظ۔ گُلزار صٲب 10,000 رۄپیہِ، محترم ماسٹر غلام نبی خان 10,000 رۄپیہِ، محمد رمضان 5,000 رۄپیہِ، غلام نبی 5,000 رۄپیہِ، بشیر احمد 5,000 رۄپیہِ، گُلزار احمد 5,000 رۄپیہِ، باجرٕ گڑھ علی محمد، ایوب صٲب رایوٗ 10,000 رۄپیہِ، غلام محی الدین 10,000 رۄپیہِ، عبدالحمید 10 بیگ، شکیل احمد زٕ بیگ، رئیس احمد پانٛژھ بیگ، بلال احمد بٹ 10,000، ہلال احمد بٹ 10,000 رۄپیہِ، منظور احمد لون شےٚ بیگ سیٖمٹ، اعجاز صٲب میڈیا زٕ بیگ، بیٚیہِ صدایہِ حق پانٛژھ بیگ، بشیر احمد زٕ بیگ، عاقب صٲب زٕ بیگ، فرقان صٲب ژور بیگ، سلمان خان 500 رۄپیہِ۔ اعجاز صٲب یِم زن اَسہِ چھِ، اللہ تعالیٰ کٔرِن، یِم تہِ چھِ منٛزٕ بٮ۪مار روزان، رۄب کٔرِنکھ شفایہِ کاملہ، شفایہِ عاجلہ، پوشنٲونس پننِس عیالس، باقٕے مُسلمانن سان۔ مرحوم راجا بانو 10 بیگ۔ مرحوم راجا بانو، یِم چھِ 10 بیگ دِوان، اللہ تعالیٰ کٔرِنس لرِ لرِ جنت عطا۔ قبر کٔرنس اللہ تعالیٰ پُرنوٗر، لحد کٔرنس پُرنوٗر۔ قریباً وۄنۍ چھِ اسہِ سیٚکٮ۪س زٕ گاڑِ تہٕ باجرٕ گٲڑۍ پرٕ۔ اگر مسلمان زٕ ترٛےٚ گژھن کھڑا، ییٚمِس یہِ طاقت آسہِ، سُہ کرِ سیٚکہِ گٲڑۍ پیش، باجرٕ گٲڑۍ پیش۔ اللہ تعالیٰ کَرِوٕ پننِس خیر و عافیتس اندر جاے۔ اسہِ چھِ انشاءاللہ العزیز مستقبل قریبس اندر تۄہہِ نِش ما پھٔہلاوو أسۍ پنُن دامن۔ اسہِ چھُ بناتس پور تہِ کرُن، اسہِ چھُ ہسپتالس سنگِ بنیاد تہِ تراوٕنۍ۔ أزۍ تھٲیزیو تُہۍ نیت کٔرِتھ، انشاءاللہ العزیز، پننِس زکاتس اندر، پننِس عشرس اندر، پننِس صدقہٕ خیراتس اندر۔ بناتس آسہِ یِمنٕے دۄہن اندر پش تُلُن اسہِ تہٕ اسہِ آسہِ تتھ پور کرُن، امہِ لحاظہٕ کہِ تتہِ گٔے اسہِ جایہِ ہٕنٛز تنگی۔ أزۍ تھٲیِو تُہۍ نیت کٔرِتھ، اللہ تعالیٰ کَرِوٕ خیر و عافیتس اندر جاے۔ أسۍ چھِ سٮ۪ٹھاہ زیادٕ مشکوٗر ممنوٗن تُہنٛدۍ، یِم ہمیشہِ سٲنِس آلوس قدر تھاوان۔ قدر تھٲینو دیٖن و دُنیاہس پروردگار۔ اللہ تعالیٰ کٔرنو آبٲدی عطا دُنیاہس اندر تہِ تہٕ آخرتس اندر تہِ۔ اللہ تعالیٰ کٔرِن ذمہٕ دارن ہٕنٛز ذمہٕ دارانہ حیثیت تہِ قبوٗل۔ اللہ تعالیٰ کٔرنو غمو تہٕ پریشٲنیو نِش آزاد۔ یِم اسہِ ذمہٕ دار چھِ، یِمن تہِ ؤلِن عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ بیٚیہِ چھِ اسہِ کھُلِس اندر مسجد شریف، تتھ تہِ چھِ اسہِ، تتھ کوٚر نہٕ وُنہِ اسہِ چندٕ زانٛہہ، میانہِ ذٔریعہٕ گوٚو نہٕ تتھ وُنہِ چندٕ زانٛہہ۔ کھُلِس اندر چھِ اسہِ مسجد شریفس واریاہ زیادٕ معاونت کرٕنۍ۔ ییٚمہِ دۄہ تتہِ پروگرام آسہِ، تمہِ دۄہ کرو انشاءاللہ العزیز تمہِ مسجد خٲطرٕ خاص چندٕ انشاءاللہ العزیز۔ مےٚ چھِ پوٗرٕ وۄمید کہِ یِم چھِ سٲری مُخلص انسان، یِمن گژھِ أکسٕے مجلسہِ اندر سورُے خرچہٕ پوٗرٕ انشاءاللہ العزیز۔ یِم چھِ تتہِ اخلاص وٲلۍ انسان، مگر تمہِ دۄہ تھٲیزیو سٲری مسلمان نیت کٔرِتھ، اسہِ ہسا چھِ تتھ مسجد شریفس بھرپوٗر معاونت کرٕنۍ۔ تحصیل شانگسہِ چھُ یہِ امتیاز، یتھ دوران گٔے ساروی کھۄتہٕ زیادٕ مسجد تعمیٖر، تِم گٔے تحصیل شانگسِس اندر۔ اللہ تعالیٰ ہٲونو یِمن توحید کٮ۪ن مینارن ہُنٛد بہار۔ رب العالمین ہٲونو تُہنٛدٮ۪ن گرن تہِ بہار، تُہنٛدٮ۪ن اولادن تہِ بہار، تُہنٛدِس صحتس تہِ بہار، تُہنٛدِس عزتس تہِ بہار، تُہنٛدِس دیٖنس تہِ بہار، تُہنٛدِس دُنیاہس تہِ بہار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔